Vechiul yokumut gayri dur koşur poşdan palan. Gayri dur koşur poşdan palan vapar tul richas tulan viur. Aş vot vonsa daçırmır dalan. Aş poroçi vanasur. Eşçi az amut yor dud nindra. Bilkul. Tat mutalliq karu te thoda bahut isharatan ka. وٕنکٮ۪ن یُس یہِ تعلیٖمی نِظام چھُ اَتھ منٛز ٹھٔہراوو نہ أسۍ قصوٗروار وۄستاد کِنہٕ أسۍ ٹھٔہراوون قصوٗروار نِصاب کِنہٕ یہِ پوٗرٕ تعلیٖمی نِظامٕے چھُ اَتھ منٛز چھِ خٲمی تہٕ کٔمی یہِ چھُ مِن جُملہٕ سارنٕے ہُنٛد قصوٗر ٹھیٖک گۄڈنٮ۪تھٕے چھُ گَرَس منٛز ییٚمہِ ساتَن نہٕ نظر روٗز بَچَس پٮ۪ٹھ یہِ کَر درٛاو یہِ کَر آو کیٛازِ آو آ یہِ کیٛازِ چھُ گیران تہٕ سُہ تھووُکھ ژوٗرِ یوٚتام یہِ تَتھ حَدَس تام ووت پَتہٕ بَنیو لایعلاج یہِ چھُ بَنیومُت اٮ۪ڈِکٹ آسان توٚتام چھِس نظر تھاوان مےٚ ووٚنمَم نہ اَسہِ ٲسۍ چَندَن وٕچھان شیٚنگِتھ بَچَن غرض سۄ مٲلۍ ماجہِ یِم زَن ذِمہٕ دٲری چھِ یوٚتام یہِ بَچہِ گرٛون اَپ گژھِ یوٚتام أمِس نظر گوٚژھ میچور گژھِ توٚتام چھِ لٲزمی أمِس نظر گُزر کُلِس یِتھ کٔنۍ تھاوٕنۍ چھےٚ نظر سَگہٕ ہٕن تہِ دِنۍ کٔنۍ کرٛیٖل کَڑُن ژوٗر دِنۍ دَوا چھَکُن یہِ چھےٚ نظر گُزر تیٚلہِ چھُ فصٕل رُت بَنان یِتھَے کٔنۍ چھُ یہِ نَسٕل یُس چھُ اَتھ روٗز نہٕ خبرگیٖری کِہیٖنۍ بیٚیہِ روٗز خوف زَدٕ بیٚیہِ یُس بیسِک میٛانہِ زاننہٕ آسہِ سیٚلِبَس چھُ یہِ سیٚلِبَس یُس زَن اَسہِ نِصاب چھُ یہِ چھُنہٕ یَتھ کٲشرِس معاشرَس موٲفِق کینٛہہ أمِس گوٚژھ یَتھ معاشرَس منٛز آسُن ژٕ چھُکھ ییٚمہِ معاشرُک چون معاشرٕ کیٛاہ چھُے ژےٚ یہِ دِوان تقاضہٕ کَران سُہ چھُنہٕ یہِ چھُ مطلب أسۍ لاگو رٮ۪تہٕ کٲلِس منٛز لاگو أسۍ ٹھنٛڈٕ بٔنیان یا أسۍ لاگو وَنٛدَس منٛز لاگو أسۍ سرٕد بٔنیان رٮ۪تہٕ کالہِ لاگو مُنُل یہِ چھُ تِتھَے کٔنۍ یُس یہِ نِصاب سون چھُنہ یہِ چھُنہٕ یَتھ کٲشرِس نِظامَس تہٕ مِزاجَس مُطٲبِق چھُنہٕ نہ نہ یہِ چھُنہٕ یَتھ وَیوُن اَتھ بیٚیہِ یِم یہِ نِصاب بَناوان چھِ تِم گٔژھۍ اٮ۪کٕسپٲٹ آسٕنۍ سُہ ییٚتہِ چھِ سُفٲرشہِ ییٚتہِ چھِ سُفٲرشہِ پٮ۪ٹھ کُرسی پٮ۪ٹھ بیٚہناوان ییٚتہِ چھِنہٕ ژھوگ میٖنِتھ بوگ دِوان کینٛہہ بَدقٕسمٔتی چھےٚ یِہوٚے تَتھ چھُ بَہانہٕ یۄس پُلٹِکَل کۄرَپشَن تہِ اَسہِ چھےٚ تہٕ بیٚیہِ یۄس مارَل کۄرَپشَن اَسہِ گٔے أمۍ بِگور یہِ صوٗرتحال بیٚیہِ یِم زَن ٹیلٮ۪نٹٕڈ بَچہِ چھِ تِم ژَلان وۄنۍ ییٚتہِ کیٛازِ تِمَن چھِنہٕ دِوان حق یَتھ منٛز تِم حقدار چھِ تَتھ چھُ ناحق کۄرَپشَن تِمَن ناحق اِنسانَن دِوان سُہ حق تٔمۍ سُنٛد یُس حقدار سُنٛد چھُ آسان یِم چھِ ژَلان ییٚتہِ تِم بَچہِ نٔتیٖجہِ چھِ یِم گَرٕ ژھٔرۍ گژھان تِم چھِ پَتہٕ فارِن مُلکَن منٛز مےٚ چھُ لیوٚکھمُت اَسہِ یُس ذہانَت چھےٚ کٲشُر یُس زَن فِکِر چھِ کٲشُر یُس زَن ٹیلٮ۪نٛٹ چھُ یہِ چھُ قٲبِلیت عالمَس منٛز یہِ چھُ أتھۍ قٲبِلیتَس لُکَن کٕنان لُکَن وَرتاوان تٔتھۍ پٮ۪ٹھ اوزکہٕ پَنُن کَران پنٛنہِ گَرِ چھُ یہِ ژھٮ۪تہٕ گوٚمُت تَتھ چھُ بَہانہٕ ییٚتہِ چھِس کُرسٮ۪ن پٮ۪ٹھ تِم بیٚہان یِم نہٕ تَتھ کُرسہِ قٲبِل چھِ آسان یُس اَتھ قٲبِل چھُ آسان سُہ چھُ تٔمِس چھِنہٕ دِوان تٔمِس چھُ پَتہٕ گژھان ڈِپرٛٮ۪شَن یَتھ وَنان چھِ اَتھ ڈِپرٛٮ۪شَنَس تہِ چھِنہ واریاہ پوٚت منظر اَسہِ خوف گوٚو ڈِپرٛٮ۪شَن گٔیہِ حق تلفی گٔیہِ یِم چیٖز گٔے اَسہِ نٔتیٖجہِ تَمہِ کِنۍ چھُ ییٚتیُک یہِ ژَلان مےٚ چھُ لیوٚکھمُت گَرِ دوٗر کٲشُر پوش زَن پھۄلان گَرِ دوٗر کٲشُر پوش زَن پھۄلان وۄپَر تُل رِچھَس تُلان ویوٗر اَسہِ ووت وٲنٛسا دَچھِ رٲنٛٹ دَلان اَسہِ پھوٚر روچھی وانہٕ ژوٗر اَسہِ گوٚو نہٕ شعوٗرٕے آو نہٕ اَسہِ نہ آو اَسہِ رہنُمٲیی رہبٔری ڈایریکشَن ییٚتہِ اَسہِ گوٚژھ گژھُن یہِ ییٚتہِ چھُ اَسہِ تُہۍ وٕچھِو ییٚتیُک سرمایہِ دار یا ہیٚیہِ زٔمیٖن نَتہٕ ہیٚیہِ مکانہٕ نَتہٕ ہیٚیہِ بٔڑ گٲڑۍ اَسہِ تُج بَناونُک چھُنہٕ أمِس شعوٗر اِجازت دِوان ییٚتہِ گوٚژھ کارخانہٕ سُمال سِکیلَس پٮ۪ٹھ آسٕنۍ پٔرِتھ لیٚکھِتھ گوٚژھ پَتہٕ یِمَن لۄکٹٮ۪ن کار یہِ اَسہِ پانَس ضٔروٗرت چھُ یا تَمہِ نٮ۪بَر یہِ پَتہٕ أسۍ ہٮ۪کو بیٚیَن تام واتنٲوِتھ ییٚتہِ گوٚژھ آسُن کارخانہٕ لۄکٕٹۍ لۄکٕٹۍ یَتھ منٛز یہِ اوزکہٕ کَرٕہَن
ییٚتیُک سرمایہِ دار چھُنہٕ ییٚتہِ چھِ سرمایہِ دار برٛونٛٹھ اوس آسان بختاوار تٔمۍ سٕنٛدِ پونٛسہٕ سۭتۍ اوس بیٚیِس شہجار واتان شُہُل واتان أزکٮ۪ن سرمایہِ دارَن ہِنٛدِ برکتہٕ گوٚو ییٚتہِ بلگٲمی زٔمیٖن نمبلہِ زٔمیٖن 2 کَرور رۄپیہِ یہِ واتنوو تِموٕے سرمایہِ دارو یِم پنٕنہِ رۄپیہِ ژوٗرِ چھِ تھاوان زٔمیٖنَن منٛز نمبل تانۍ کھیٚیَکھ ییٚتہِ یہِ برٛونٛٹھ ٲسۍ بختاوار خانٛدر اوسُکھ کورِ آسان مِسکیٖن ٲشناو کوٗر تہِ ٲسۍ نَکھٕ والان مِسکیٖن ہمساے کوٗر تہِ ٲسۍ نَکھٕ والان عمار صٲبا میٛانہِ زِندگی منٛز ییٖتۍ یِم ترُس چھِ دٲدۍ چھِ وٕچھان تہٕ یہِ چھُ کوتاہ کۭتِس کالَس وَنو یہِ یہِ گژھِ اکھ اکھ ٹاپِک آسُن أکِس أکِس ٹاپِکَس پٮ۪ٹھ بہٕ چھُس اَتھ وَنان مےٚ ہسا چھُ یہِ نِندرِ قوم کٲشُر قوم نِندرِ مٔتۍ قوم بہٕ ہسا چھُس پَنٕنہِ قلمہٕ سۭتۍ یِمن ترُس دِوان یَس کٲڑِس منٛز کیاہ أمِس چھُس ترُس دِوان تہٕ یِتھ کٔنۍ بہٕ یہِ لیکھان چھُس تہٕ تَتھ چھُ آسان پوٚت منظر یِہوے